أن تحبوا شيئا وهو شر لكم. وهو شر لكم. وعسى وعسى أن تحبوا أن تحبوا شيئا شيئا وهو شر لكم. وهو شر لكم. والله يعلم والله يعلم وأنتم لا تعلمون. وأنتم لا تعلمون. يسألونك يسألونك عن الشهر الحرام عن الشهر الحرام قتال فيه. قتال فيه. قل قتال قل قتال فيه كبير. فيه كبير. وصد عن سبيل الله وصد عن سبيل الله وكفر به وكفر به والمسجد الحرام والمسجد الحرام وإخراج أهله وإخراج أهله منه أكبر منه أكبر عند الله. عند الله. والفتنة والفتنة أكبر أكبر من القتل. من القتل. ولا يزالون ولا يزالون يقاتلونكم يقاتلونكم حتى حتى يردوكم يردوكم عن دينكم عن دينكم إن استطاعوا. إن استطاعوا. ومن يرتدد ومن يرتدد منكم منكم عن دينه عن دينه فيمت فيمت وهو كافر وهو كافر فأولئك فأولئك حبطت حبطت أعمالهم أعمالهم في الدنيا والآخرة. في الدنيا والآخرة. وأولئك وأولئك أصحاب النار. أصحاب النار. هم فيها خالدون. هم فيها خالدون. صدق الله العظيم. صدق الله العظيم. یِمن آیت مقدساتن منٛز چھُ اللہ تبارک و تعالیٰ ارشاد فرماوان، تۄہہِ پٮ۪ٹھ ہسا آو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز لڑُن فرض کرنہٕ، سُہ چھُو تۄہہِ ناگوار گژھان۔ وۄمید چھِ زِ تُہۍ ٲسِو کانٛہہ چیٖز ناپسنٛد کران، سُہ آسہِ تُہنٛدِ خٲطرٕ بہتر۔ بیٚیہِ چھِ وۄمید زِ کانٛہہ چیٖز ٲسِو تُہۍ پسنٛد کران، سُہ آسہِ تُہنٛدِ خٲطرٕ ناگوار، سُہ آسہِ تُہنٛدِ خٲطرٕ بُرٕ۔ بیٚیہِ اللہ تعالیٰ چھُ زانان، تُہۍ چھِو نہٕ زانان کینٛہہ تہِ۔ تۄہہِ چھُ سوال کران، تِم چھِ سوال کران ژےٚ یزتہٕ والٮ۪ن رٮ۪تن منٛز لڑنہٕ کِس بارس منٛز۔ تُہۍ فرمٲیِو، تتھ منٛز لڑُن چھُ بوٚڑ، بیٚیہِ خۄداے سٕنٛدِ وتہِ نِش رُکاوُن چھُ اَمہِ کھۄتہٕ تہِ بوٚڑ گُناہ۔ بیٚیہِ مسجد حرام نِش رُکاوُن، بیٚیہِ تَتِکۍ بِسکیٖن دار تَتہِ کَڑٕنۍ، یہِ چھُ زیادٕ بوٚڑ گُناہ خۄدایَس نزدیٖک۔ بیٚیہِ فتنہٕ چھُ قتلہٕ نِش تہِ زیادٕ بوٚڑ۔ بیٚیہِ روزَن تِم برابر تۄہہِ سۭتۍ لڑان، تاکہِ تۄہہِ پھیرَن تِم پنٛنہِ دیٖن نِش، اگر تِمَن ہیٚکہِ وَس چٔلِتھ۔ اور یُس کانٛہہ پھیرِ پنٛنہِ دیٖن نِش تۄہہِ منٛز، پَس مَرِ سُہ کٲفِر آسنہٕ کِس حالتَس منٛز۔ تِمَے لوٗکھ چھِ، یِہِنٛدۍ اعمال گژھن ضایع دُنیاہَس منٛز تہٕ ٲخرَتَس منٛز، بیٚیہِ چھِ تِم جہنمی، تَتھ منٛز روزَن تِم ہمیشہ ہمیشہ۔ یہِ یُس چھُ گۄڈٕنیتھ یِمَن آیاتَن منٛز آو حُکُم دِنہٕ زِ تۄہہِ چھُوا یہِ راے زِ أسۍ گژھو جنتَس منٛز دٲخِل، تۄہہِ پٮ۪ٹھ یِن نہٕ حالات کینٛہہ تہِ، تۄہہِ یِن نہٕ مُشکِلات کینٛہہ تہِ؟ فرموو، مُشکِلات یِن، حالات کِم کِنۍ اِنسانَس چھِ کانٛہہ دیٖنی کٲم کَرٕنۍ، کانٛہہ دیٖنی عمل چھِ کَرٕنۍ، سُہ دیٖنی کٲم، سُہ دیٖنی عمل چھِ أمِس ہمیشہِ کَرٕنۍ، تَتھ پٮ۪ٹھ چھُ اَکھ محنت اَکھ أمِس لَگان، اَکھ گٔے یہِ محنت۔ بیٛاکھ گٔے مال یُس اِنسانَس چھُ ٹوٹھ آسان، بیٛاکھ قۄربٲنی گٔے یہِ زِ یہِ مال گوٚژھ یُن خۄداے سٕنٛدِ وَتہِ منٛز خرچاونہٕ۔ اَمہِ پَتہٕ گوٚو بیٛاکھ، اَمہِ کھۄتہٕ تہِ خٲصیت چھِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز مال تہِ خرچاوُن تہٕ جان تہِ خرچاوُن۔ اور یہِ جان خرچاوُن، مُصیٖبتَن ہُنٛد، تکالیٖفَن ہُنٛد، یہِ ہسا یہِ برداشت کَرُن، یہِ چھُنہٕ سہل کَتھ کینٛہہ تہِ۔ ییٚلہِ یہِ فرض آو کَرنہٕ، مُسلمانَن باسیٛو یہِ گوٚب پَہَن تھوڑا۔ اللہ تعالیٰ ہَن فرموو، تۄہہِ چھُ یہِ مُشکِل باسان، مگر اَتھ منٛز آسہِ تُہٕنٛدِ خٲطرٕ خٲر۔ بیٚیہِ کیٛاہ چھُ، کانٛہہ چیٖز چھُ اِنسان ناپسنٛد کران، تَتھ منٛز چھُ اِنسان سٕنٛدِ خٲطرٕ خٲر آسان۔ کانٛہہ چیٖز چھُ پسنٛد کران، تَتھ منٛز چھُ شر آسان۔ کانٛہہ چیٖز چھُنہٕ پسنٛد کران کینٛہہ، تَتھ منٛز چھُ خٲر آسان۔ تہٕ خۄداے سٕنٛدِ وَتہِ منٛز لَڑُن، جہاد کَرُن، اَتھ منٛز تہِ چھُ اَکھ یہِ زِ اِنسان مُسلمان یوٚتام اَتھ فریٖضَس پٮ۪ٹھ قٲیِم روزان، تِہُنٛد دیٖن تہِ روزِ محفوٗظ، تِہُنٛد عزت تہِ روزِ محفوٗظ، تِہُنٛد سورُے کینٛہہ روزِ محفوٗظ۔ اگر نہٕ کینٛہہ، تیٚلہِ یِن غٲرَن ہٕنٛدِس پنٛجَس منٛز، پَتہٕ یہِ کینٛژھا تِمَن خۄش کَرِ، تہِ کَرَن تِم۔ تَتہِ ہیٚکہِ نہٕ پَتہٕ یہِ ہسا یہِ مُسلمان کانٛہہ چیٖز کٔرِتھ کینٛہہ تہِ۔ بیٛاکھ چھُ نبی پاک صلی اللہ تعالیٰ وسلم سوٗز اَکھ جماعت اَکھ خۄداے سٕنٛزِ وَتہِ منٛز، یۄس قریش کٲفرَن ہُنٛد اَکھ، کٲفرَن ہُنٛد قٲفلہٕ یا ؤنِو اَکھ جماعت اَکھ ٲس تجارتہٕ پٮ۪ٹھ واپس یِوان، تِمَن سوٗزۍ صحابہ کرام وَتہِ منٛز، رٔٹِکھ تِم، تِہُنٛد مال أنِو، تُہۍ کٔرِو تِمَن سۭتۍ قتال۔ یُتھُے وٲتۍ تہٕ یہِ ہسا یہِ بطنِ نخلہَس منٛز وٲتۍ تَتہِ، تہٕ چلو تیٖر تِمو، تِمو مورُکھ اَکھ نفرا اَکھ کٲفرَن ہُنٛد، تَس اوس ناو عمر۔ یہِ چھُ گۄڈٕنیُک نفر کٲفرو منٛز یُس مارنہٕ آو۔ اَمہِ پَتہٕ ییٚلہِ مارنہٕ آو تہٕ یورٕ ٲسۍ نہٕ یِمَن رٮ۪تَن منٛز، ذوالقعدہ، ذوالحجہ، محرم تہٕ رجب، یِمَن ژورَن رٮ۪تَن منٛز اوس نہٕ تَنہٕ لَڑنَس اِجازت کینٛہہ تہِ۔ تہٕ أڑۍ مُفسریٖنِ کرام چھِ وَنان کہِ یہِ ہسا کوٚر کٲفروٕے سوال، ہے، تۄہہِ پَزِوا یہِ نفر سون مورُو تۄہہِ یِمَن رٮ۪تَن منٛز، یِمَن رٮ۪تَن منٛز نہٕ لَڑُن چھُ جٲیِز کِہیٖنۍ تہِ۔ تہٕ بیٛاکھ چھُ کہِ نہ، مُسلمانن گوٚو پنٛنہِ جایہِ شک، خبر اَسہِ ما کوٚر کانٛہہ گُناہ یُس یِمَن رٮ۪تَن منٛز اَسہِ، وۄنۍ کیٛاہ مورُکھ کیٛازِ؟ یِمَن ٲس راے، وٕنہِ چھُنہٕ یہِ ہسا یہِ رٮ۪تھ ژامُت کینٛہہ، یہِ رٮ۪تھ چھُ ژامُت کینٛہہ تہِ یَتھ منٛز یہِ ہسا یہِ لَڑُن چھُ ناجٲیز۔ تہٕ 29 چھُ، 29 اوس وٕنہِ۔ تہٕ اَمہِ موٗجوٗب گوٚو تِمَن یہِ ہسا یہِ مُغالطہٕ۔ تہٕ پَتہٕ یہِ ہسا یہِ حُکُم آو پَتہٕ ختم کرنہٕ۔ تہٕ ییٚمہِ ساتہٕ مُسلمانَن پٮ۪ٹھ ظُلُم گوٚو، سِتَم گوٚو، پَتہٕ آو تِمَن اِجازت دِنہٕ کہِ تُہۍ تہِ لٔڑِو وۄنۍ۔ یَتھ پٮ۪ٹھ تُہۍ چھِو یِوان ستاونہٕ، تۄہہِ سۭتۍ چھِ یِوان زیادتی کرنہٕ، تُہۍ تہِ کٔرِو زیادتی۔ البتہ بہتر چھُ لیوٗکھمُت علماء کرام، یِمَن رٮ۪تَن منٛز نہٕ یورَے کٲنٛسہِ چھیڑُن کینٛہہ تہِ۔ وۄنۍ اگر اورَے یی کانٛہہ، تیٚلہِ چھُ تَس سۭتۍ یِمَن رٮ۪تَن منٛز ہٮ۪کو تَس جواب دِتھ، تَس ہٮ۪کو یہِ ہسا یہِ تٔمۍ سٕنٛدِ ظُلمُک بدلہٕ دِتھ۔ فرموو، تُہۍ چھِو یَتھ وَنان کٲفِر کہِ خۄداے سٕنٛدِ وَتہِ نِش رُکاوُن، اِسلام نِش رُکاوُن، نبی پاک صلی اللہ علیہ وسلم ژھٕنِو تۄہہِ کعبہ منٛز کٔڑِتھ، پنٛنہِ وطنہٕ منٛز کٔڑِتھ، یہِ گُناہ چھُنہ تۄہہِ اَتھِ یِوان کینٛہہ، یہِ کوٗتاہ بوٚڑ گُناہ چھُ۔ وَإِخْرَاجُ أَهْلِهِ مِنْهُ وَالْفِتْنَةُ أَكْبَرُ، فِتنہٕ تُلُن، یہِ چھُ قتلہٕ نِش تہِ زیادٕ۔ بیٛاکھ فرموو کٲفرَن ہٕنٛز اَکھ خصلت کہِ کٲفِر نہ سا بَننو نہٕ تۄہہِ دوست زانٛہہ یوٚتام نہٕ تُہۍ پنٛنہِ دیٖن نِش واپس پھِرِو۔ یِم بَننو تۄہہِ تیٚلہِ دوست ییٚلہِ تُہۍ پَنُن دیٖن ژھٕنِو نعوذ باللہ ترٛٲوِتھ۔ پَتہٕ چھُ فرماوان رَب، یُس کانٛہہ دیٖن ژھٕنہِ ترٛٲوِتھ، أمِس کیٛاہ چھُ؟ أمۍ ییٖژاہ نیکی آسن زندگی بھر کَرِمٕژ، تِم تمام نیکی، نماز، روزٕ، تسبیح، ذِکر، اذکار، زکوٰۃ، حج، یہِ سورُے کینٛہہ گژھِ أمۍ سُنٛد ضایع۔ بیٚیہِ کیٛاہ آسہِ؟ بیٚیہِ آسہِ ٲخرتَس منٛز أمۍ سٕنٛدِ خٲطرٕ نارِ جہنم۔ نارِ جہنم۔ لہذا ایمان پَنُن بچاوُن اور ایمانَس پنٛنِس رٲچھ کَرٕنۍ، یہِ چھُ سٮ۪ٹھاہ ضروٗری چیٖز۔ اَمہِ خٲطرٕ گژھِ خۄدایَس منٛگُن تہِ، خاص کر پٲنٛژِم کلمہٕ یُس چھُ، یہِ گژھِ پَرُن، اَمہِ سۭتۍ چھُ اللہ تبارک و تعالیٰ ایمانَس رٲچھ کران۔ اللہ تعالیٰ دِیِن اَسہِ ایمانَس پٮ۪ٹھ ثابت قدم روزنُک توفیق۔